بسم اللہ، آب تہِ چھِ یَتھ سٮ۪ٹھاہ۔ ترٛاوو یِمَن لٲر کُلٮ۪ن بسم اللہ کٔرِتھ کمی کمی۔ بسم اللہ کٔرِتھ۔ یِمَن چھُ گۄڈٕ آب ترٛوومُت، یِم چھِ نرمیمٕتۍ۔ یِوان لٲر مُشُک۔ کیٛازِ لٲر؟ شام تہِ پوٚرُکھ، وۄنۍ نیرو گَرٕ، یِمَے کُلۍ زٕ ٲسۍ لاگٕنۍ۔ یہِ چھُ بَبرِ کُل، اَتھ حظ چھُ یُتھ مُشُک یِوان۔ وَلہٕ ژیر ہا گوٚو، وۄنۍ نیرو گَرٕ، شام تہِ پوٚرُکھ۔ وٕنہِ پوٚرُکھ شام تہِ۔ کیٛاہ کٲم ٲس اَسہِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز آیَس بہٕ بیٚیہِ اَکہِ لَٹہِ وارِ منٛز۔ ییٚتہِ چھِ اَسہِ واریاہ کٲم کَرٕنۍ۔ دانہِ وَلَس چھُ، مطلب، دانہِ وَل چَمنَن چھُ گاسہٕ کَڑُن، لٲر کُلۍ چھِ تَنراوٕنۍ، سَگ چھُ ترٛاوُن وارِ، واریاہ کٲم چھِ۔ پنٛنہِ ویٖوٲرسَن سۭتۍ کَرٕ بہٕ سورُے کینٛہہ شِیر، اَسہِ کیٛاہ کیٛاہ چھِ آز وارِ منٛز کَرُن، بیٚیہِ کیٛاہ کیٛاہ چھِ اَسہِ وارِ منٛز۔ ماشاء اللہ، تۄہہِ آسِوٕ لَگان پَتہ سٲنۍ وٲر کۭژاہ اَصٕل چھِ، خوٗبصوٗرت چھِ ماشاء اللہ۔ گۄڈٕ کَڑو أسۍ دانہِ وَل چَمنَن گاسہٕ۔ تِمَن دانہِ وَل چَمنَن چھِ واریاہ گاسہٕ آمُت، سُہ کَڑو أسۍ گۄڈٕ نٮ۪بَر، تَمہِ پَتہٕ باقٕے کٲم کَرو أسۍ تَمہِ پَتہٕ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ بیٚیہِ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ کریٖلَس تہِ چھُ اَصٕل آب۔ شُکُر خۄدایَس کُن، یَتھ منٛز تہِ تیٖژاہ ہنا تہِ زایَس۔ گاسہٕ چھُس زیادٕ تہٕ محنتہٕ رژھا کَڑو زیادَے پانَس تہٕ۔ کٔڑِو جلدی جلدی۔ گاسہٕ کَڑان کَڑان چھِ یِم اوٚنٛگجہِ تھَکان۔ یِمَن چھِ کَران دَگ، یِمَن اوٚنٛگجَن دۄن۔ وۄنۍ کیٛاہ کَروس؟ مجبوٗری آسان گاسہٕ کَڑنٕچ تہِ۔ کَتہِ تھاوو یِتھَے پٲٹھۍ؟ اگر یِتھَے پٲٹھۍ تھاوو اَتھ گاسہٕ، اَتھ کیٛاہ بَنہِ تیٚلہِ؟ اَتھ بَنہِ نہٕ تیٚلہِ کِہیٖنۍ۔ آستہٕ آستہٕ چھُ کَڑُن اَتھ، دانہِ وَل کُل گژھِ نہٕ نیرُن کینٛہہ۔ یِتھَے پٲٹھۍ۔ پَتہٕ چھِ یہِ صاف گژھان۔ یَتھ چھِ ترٛٲومٕژ اَسہِ دال، اَتھ چھِ ریٖل لٲگِتھ، کیٛازِ کاو چھِ نِوان دال کٔڑِتھ۔ یِمَن پانٛژَن شٮ۪ن پَچَن چھِ ترٛاومٕژ، یَپٲرۍ چھِ ریٖل تہِ لاجمٕژ اَتھ۔ دال ترٛٲوِتھ گژھِ ضروٗری ریٖل لاگٕنۍ اَتھ، کیٛازِ جاناوار چھِ نِوان سٲرٕے دال کٔڑِتھ، ییٚلہِ دال زٮ۪وان چھِ۔ کٔرِتھ حظ سیوٚد۔ ہاے۔ ٲلوَن حظ چھِ میٚژ تہِ کھٲجمٕژ، اَصٕل گٔمٕتۍ۔ بہٕ پٮ۪ٹھ اَتھٕ وۄنۍ، ترٛاوے ٹماٹر کُلٮ۪ن آب۔ چھِ ٹماٹر کُلۍ لٲگۍمٕتۍ یَپٲرۍ کِنۍ، یِمَن ترٛاوو بہٕ آب۔ سرٛیٚح چھُکھے؟ ترٛاوُکھ نا تیٚلہِ؟ ہَلہِ سرٛیٚح چھُکھ تیٚلہِ کَمہِ باپَتھ ترٛاوو؟ ہُہ چھُنہٕ، یِمَن چھِ سرٛیٚح مگر۔ بیٚیہِ چھِ یہِ کَڑٕنۍ اَمہِ جایہِ۔ اَمہِ جایہِ چھِ بیٚیہِ کَڑٕنۍ یِم لٲر کُلۍ۔ کُس پَن؟ وَلَے، مٔمی آے۔ مما، ہے، یِمَن حظ چھِ سرٛیٚح ٹماٹر کُلٮ۪ن۔ یِمَن اوس نہٕ آز آب ترٛاوُن، وٕنہِ چھِ یِمَن سرٛیٚح اَصٕل۔ وٕنہِ شیرو لٲر کُلُے ییٚتٮ۪س تَنرٲیِتھ، پَتہٕ شیرو باقیَن جایَن لٲگِتھ۔ ہو، لٲر کُلۍ کَڑو، یِم چھِ تھٲیمٕتۍ أکسٕے جایہِ ترٛٲیِتھ، وۄنۍ کَڑو أڑۍ زٕ، تَنراوُکھ تہٕ لاگو باقیَن باقیَن جایَن۔ آب ترٛووتھا گۄڈٕ؟ یِمَن چھِ میٚژ نرمیمٕژ۔ کٔڑتھا؟ کٔژ کَڑَکھ؟ اَمہِ جایہِ کٔژ تھاوَکھ؟ اَمہِ جایہِ تھاوو زٕے۔ زٕے ہا؟ کٔژ؟ پانٛژھ پَکھٕر چھِ یِتھ کٔنۍ، شےٚ؟ کَڑ میٚژ ہٮ۪تھٕے، اَتہِ دِن جلدی موٗل۔ موٗل یَپٲرۍ۔ کَتہِ چھِ موٗل؟ یہِ کیٛاہ؟ زٕے، ہُم تھاوکھ ژور أتی تیٚلہِ؟ زٕے چھِ تھاوٕنۍ اَتہِ۔ تیٚلہِ چھِ بیٚیہِ زٕ کَڑٕنۍ۔ وَلہٕ تھاوَکھ یِتھ پٲٹھۍ، موٗل گژھِ بنٛد۔ بنٛد۔ چھِ لٲجمٕژ یَتھ ریٖل، ییٚمہِ سۭتۍ چھِ کاو ژَلان۔ اَتھ چھِ ہوا سۭتۍ گوٚر گوٚر گژھان۔ کاو چھِ پانَے ژَلان۔ ہُم زٕ تھاو أتی، یِم زٕ۔ نہ، یِم زٕ چھِ تھاوٕنۍ ییٚتی۔ کٕم زٕ؟ یِم زٕ۔ ما تٔنۍ چھی تہٕ؟ اَدٕ ٲسۍ نہٕ یِمَے تٔنۍ، یِمَے۔ ہُم چھی موٚٹۍ اَصٕل، کَڑ تیٚلہِ ہُمَے زٕ تیٚلہِ۔ یِمَن چھُ گۄڈٕ آب ترٛوومُت، یِم چھِ نرمیمٕتۍ۔ یِوان لٲر مُشُک۔ کیٛازِ لٲر کُلَس چھِ لٲر مُشُک یِیَکھ نَے؟ کِنہٕ اَلہٕ مُشُک یِیَکھ؟ تہِ نا، یِم چھِنہ وۄنۍ لۄکٕٹۍ، یِم یِوان لۄکچار پٮ۪ٹھٕ۔ اَدٕ لۄکچار پٮ۪ٹھ چھِنہ یِوان پَنٕنۍ خوشبوٗ۔ یہِ چھِ اَصٕل۔ یہِ چھُ گوٚمُت یَتھ اوترٕ ڈۄٹھ سۭتۍ، چھَنہ؟ یہِ گٔے سفیدی درٛامٕژ۔ پَتہٕ ییٚلہِ یِم زٔمیٖنَس منٛز لاگو، یِم گژھن پَتہٕ اَصٕل نیٖل، پَتہٕ چھِ دَوا شَوا چھَکُن، پَتہٕ گژھن یِم اَصٕل۔ کٔژ درٛاے؟ ژور ہَے؟ زٕ درٛاے۔ بیٛاکھ چھُ نیُک، اَتھ روزِ حالَس ییٚتی۔ کُس نیُک؟ یہِ۔ اَوا، یہِ چھُ لۄکُٹ، تھاو ییٚتی، کَڑ ژٕ بوٚڑ ہیوٗ اَکُے۔ کَڑ وارٕ وارٕ۔ یِتھَے پٲٹھۍ چھُ پٮ۪وان وارٕ وارٕ کَڑٕنۍ، گۄڈٕ آب ترٛاوُن۔ پَتہٕ پٮ۪وان چھِ زٔمیٖن منٛز کَڑٕنۍ۔ اگر ہۄچھ زٔمیٖن منٛز یِتھَے پٲٹھۍ کَڑو، یِمَن ژَلہِ موٗل نیٖرِتھ۔ أدرِس منٛز چھِ یِمَن میٚژِ منٛز موٗل روزان، پَتہٕ چھِ یِم جلدی کھَسان بیٚکِس جایَن۔ تَتھ چھِ یہِ زٔمیٖن تھٲومٕژ تُلِتھ۔ مطلب، وۄنۍ لاگوکھ تیٚلہِ تٔتی۔ بَس، کَر اَمہِ جایہِ زٔمیٖن سیوٚد۔ تھاو۔ بسم اللہ الرحمن الرحیم۔ مےٚ پَکناو مےٚ اَکھ مگر، چھِ ٹماٹر کُلۍ، یِمَن چھِ پَتہٕ میٚژ تہِ کھالٕنۍ۔ پَتہٕ وٕچھِو تُہۍ یِمَن کۭتیٛاہ ٹماٹر چھِ وۄتھان، یِم چھِ پنٛجٲبۍ ٹماٹر، پھٕلے تہِ چھِ یِمَن درٛامٕژ۔ یَتھ تَل تہِ چھِ اَسہِ ترٛٲومٕتۍ لٲر کُلۍ، یِم چھِ کٲنٛسۍ، یِم چھِ زِٹھۍ زِٹھۍ۔ یَتَس چھُ زٔمیٖن تھوٚومُت شیٖرِتھ، ییٚتی لاگو یِم۔ بسم اللہ کٔرِتھ، بسم اللہ۔ أسۍ چھِ لٲر پَکھٕر 8-10 ترٛاوان أکسٕے جایہِ، پَتہٕ چھِ أسۍ تَنہِ راوان یِم۔ وۄنۍ لاگہِ یَتَتھ تہِ زٕ ژور کُلۍ، بیٚیہِ چھِ ہُمہِ جایَن تہِ أڑۍ زٕ۔ چھِ ہُپٲرۍ سفید، اَتھ چھِ آب اوٚنمُت، چھُ مُجہِ بیول۔ تہٕ وٕچھِو سا، ماشاء اللہ، سٲنۍ وٲر کۭژاہ اَصٕل چھِ۔ اَپٲرۍ کیٛاہ چھِ کھَنان؟ دَبان ہا؟ پَتہٕ چھِ ییٚتہِ بیٚیہِ کھَنُن پَگاہ، پَتہٕ چھِ اَتھ أنٛدۍ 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 میٚژ کھالٕنۍ۔ تھوٚد گژھِ آسُن۔ پَتہٕ؟ یِم کَڑُن بِچٲرۍ حالَس واش، پَتہٕ ترٛاوو کھاد واد، کھالوکھ میٚژ۔ میٚژ گژھِ ییٖژاہ کھالٕنۍ، منٛزٕ گژھِ روزُن تَتھ جاے، تَتھ منٛز چھِ پَتہٕ أکہِ ساتہٕ آبَس زٕ بالٹیٖن، ترٛےٚ بالٹیٖن گژھان چھِنَے۔ پَتہٕ چھِ دۄیہِ دۄہہِ ژورِ دۄہہِ بیٚیہِ ترٛاوان آب، پَتہٕ وٕچھِ لٲر کیٛاہ چھِ وۄتھان۔ اِنشاء اللہ ییٚلہِ یِمَن پھل وۄتھِ، تہِ تھاومو تۄہہِ بہٕ اَتھ کۭتیٛاہ لٲر وۄتھَن۔ اَسہِ چھِ اَکہِ اَکہِ ساتہٕ وۄتھان لٲرَس 30 کِلوٗ، 40 کِلوٗ، 50 کِلوٗ۔ اللہ تعالیٰ چھُ برکت کران، یِہٕنٛدِ قٕسمت آسہِ، تِم تہِ چھِ کھٮ۪وان، أسۍ تہِ چھِ کھٮ۪وان۔ بالٹیٖن پَکناوٕ اوٗرۍ۔ اَوَے پَکناوَم جان۔ اَن۔ بہٕ اَنہٕ لٲر کُل اَکھ، بیٚیہِ بالٹیٖن اَکھ۔ وَلہٕ، اَن ژٕ بالٹیٖن۔ یہِ گوٚو یَپٲرۍ ٲبی زٔمیٖن، یہِ چھِ وۄنۍ واینٕے۔ وۄنۍ آسہِ تھل تہِ لاگٕنۍ، تھل تہِ چھِ تیار گٔمٕژ۔ یَتھ حظ چھِ اَصٕل ییٚمہِ جایہِ یہِ جاے چھَس نہ۔ پَتہٕ یی اَتھ میٚژ تہِ کھالنہٕ اَصٕل پٲٹھۍ۔ یہِ سٲنۍ زٔمیٖن توتہِ یَلہٕ، أسۍ چھِ ؤڈرِ سۭتۍ تُلان، یہِ چھِ پَتہٕ یَلَے روزان۔ پَتہٕ چھِ معموٗلی پٮ۪وان اَتھ کھٲنۍ کَرٕنۍ۔ کھٔنۍ ژٕ ییٖتِس کالَس یہِ، پاپَن چھَنہ ایٖرَن وٕلوومُت، بہٕ تُلہٕ تیٖتِس کالَس یہِ ایٖر گاسہٕ ہوکُن تھاوَے بہٕ۔ کَر ژٕ سیوٚد یہِ۔ یِم جایَن تہِ چھِ، یِم چھِ اوترَے ترٛٲومٕتۍ، یِم چھِ زامٕتۍ، یِم چھِ لۄکٹی، مگر ہُم چھِ بٔڑۍ، تِم تَنہِ رٲے اَسہِ تھٲے أنٛدۍ أنٛدۍ باقیَن جایَن۔ ایٖرَن تہِ چھِ وٕلوومُت، گوٚمُت چھُ صاف۔ کمی کمی اوس یِمَن، أسۍ چھِنہٕ یہِ گنٛد ونٛد تھاوان أنٛدۍ أنٛدۍ کینٛہہ۔ یِم جایَن تہِ چھِ لۄکٕٹۍ، یِم جایَن تہِ چھِ لۄکٕٹۍ۔ اوترٕ اوترٕ چھِ یِمَن جایَن تہِ ترٛٲومٕتۍ زٕ پَکھٕرۍ۔ پَتہٕ چھِ پٮ۪وان یِمَن ہُم، یِتھ پٲٹھۍ أسۍ کُجَن چھِ ٹَکھ کَران، پَتہٕ چھِ آسان سُہ تِم لورِ، تِمَے چھِ أسۍ لاگان پَتہٕ أنٛدۍ أنٛدۍ۔ سُہ تہِ ہاومو تۄہہِ بہٕ۔ تَمہِ پَتہٕ کِتھ پٲٹھۍ چھِ کھَسان تَتھ لٲر کُل، کِتھ پٲٹھۍ چھِ کھَسان، پَتہٕ کِتھ پٲٹھۍ چھِ لٲر وۄتھان تَتھ، أسۍ کِتھ پٲٹھۍ چھِ تَتھ ڈَکھ تھاوان۔ لٲر کُلٮ۪ن چھِ أسۍ الگ پٲٹھۍ ڈَکھ تھاوان، اَلہٕ کُلٮ۪ن چھِ الگ تھاوان۔ یَپٲرۍ تہِ چھِ لٲر کُلۍ 8-10۔ شُکُر اللہ تعالیٰ ہَس کُن، محنت تہِ چھِ کَران، محنتُک پھل تہِ چھُ میلان۔ یِم چھِ یَپٲرۍ کٲنٛسہِ مَرژٕوانٛگَن کُلۍ۔ اَسہِ لٲگۍ ویسے یَتھ منٛز اَسہِ گرٛیٖن ہاوسَس منٛز، گرٛیٖن ہاوسَس مَرژٕوانٛگَن کُلۍ، ٹماٹر کُلۍ، شملہ مَرژٕوانٛگَن، مَرژٕے، تِم منٛز شیٖرۍ اَسہِ لٲگِتھ۔ وۄنۍ چھِ معموٗلی اَتھ منٛز کینٛہہ، یہِ چھِ لۄکٕٹۍ، یِم تہِ بَڑَن تام۔ ایٖرِ گاسہٕ تھاوو یُکنُے۔ ایٖر تہِ گٔے صاف، پٮ۪ٹھٕ روٚچھ پاپَن یِمَن اَکھ اَکھ رَژھا، بۄن وٕلوُنہٕ۔ ییٚتہِ چھَنہٕ وارِ گَنٮ۪ر گژھان کینٛہہ۔ یہِ چھُ کرٛول تہِ ہُمہِ سایڈٕ۔ پَتہٕ چھِ یہِ گرٛیٖن ہاوُس تہِ کَڑُن نٮ۪بَر، اَتھ چھِ یِم لورِ وورِ، یِم کَڑوس نٮ۪بَر۔ برٛونٛہہ کُن حظ بَناوو أسۍ اِنشاء اللہ اَمہِ نِش بوٚڑ گرٛیٖن ہاوُس۔ ہُپٲرۍ چھِ اَسہِ کٲنٛسہٕ مُجہِ ترٛایمٕژ، یِمَن بیرَن یُس خٲلی زٔمیٖن چھِ، اَتھ گٔے 2، 4، 5 دۄہ ترٛٲومٕژ، اَتھ چھِ آب تہِ بوٚرمُت۔ یَتھ ہانَس چھِ یہِ زیُٹھ زیُٹھ، ہۄتھ ہانَس زاوٕے نہٕ کینٛہہ بیول، پَتہٕ پیوٚو اَسہِ نَیہِ وَوُن، زٔمیٖن تُلُن نَیہِ، پَتہٕ نَیہِ ترٛاوُن۔ یَپٲرۍ چھِ یہِ مَرژٕوانٛگَن کُلۍ، ہُم تہِ چھِ مرژٕوانٛگَن کُلۍ۔ یہِ چھُ وانٛگَن چَمنہٕ۔ یہِ اوس پھُل زامُت، یہِ گوٚو ڈۄٹھ سۭتۍ خراب۔ یِم تہِ چھِ مرژٕوانٛگَن کُلۍ۔ أسۍ چھِ کٕنان پَتہٕ مرژٕوانٛگَن کُلۍ، ہر کانٛہہ چیٖز کٕنان۔ بیرَن تہِ چھِ مُجہِ ترٛایمَژ، چھِ مگر وٕنہِ لۄکچہِ تھوڑا چھِ گٔمژٕ ییٚکیٛاہ۔ معموٗلی، زیادٕ نہٕ کینٛہہ۔ یِم چھِ زٕچھِ زٕچھِ۔ وٕنہِ تُلۍ مےٚ ایٖرِ کاٹھ تہِ ہۄکُن، تہٕ وۄنۍ شیرو یِم لٲر کُلۍ لٲگِتھ، ترٛاووکھ آب۔ اَمے جایہِ لاگہٕ ہا گۄڈٕ۔ لاگہِ اَتھ پانَے آب۔ زٔمیٖنَس چھِ اَصٕل سرٛیٚح، چھَنہ؟ زٔمیٖنَس چھِ اَصٕل۔ روٗد چھَنہ پٮ۪وان، ییٚتی لاگہٕ ہا یِم زٕ کُلۍ۔ لاگہِ، لاگہِ۔ زٔمیٖنَس حظ چھِ اَصٕل سرٛیٚح، پَتہٕ ترٛاوو کَمٕے آب، قطرہ قطرہ، زیادٕ نہٕ کینٛہہ۔ لاگ بسم اللہ کٔرِتھ۔ دَپ اللہ تعالیٰ ہَس برکت کَرُس، یِہَن قٕسمَت آسہِ تِم تہِ کھٮ۪ن، أسۍ تہِ کھٮ۪مو۔ لاگ۔ یِتھَے پٲٹھۍ چھِ لاگُن آسان۔ میٚژ ہٮ۪تھ، اَتھ چھِ پٮ۪وان واریاہ میٚژ نٮ۪بَر کَڑٕنۍ۔ زٕے زٕے کُلۍ گژھن یِنۍ یِم لاگنہٕ، زیادٕ نہٕ کینٛہہ۔ زیادٕ چھِ یِم گٔنٛیَر گژھان پَتہٕ، پَتہٕ چھِنہٕ یِمَن پھل وۄتھان اَصٕل کینٛہہ۔ یوٗت یوٗت گژھِ توٚن آسُن فصل کانٛہہ تہِ۔ بَس، گوٚو اَکھ کُل۔ بَس بیٛاکھ کُل ییٚتٮ۪تھ۔ دانہِ وَل مۄکلو گاسہٕ تہِ کٔڑِتھ، لٲر کُلۍ تہِ تَنرٲے آز۔ بیٚیہِ اوس وارِ آب تہِ بوٚرمُت۔ مےٚ وَنے ٹماٹر کُلٮ۪ن تہِ ترٛاوو آب تہٕ مگر یِمَن چھِ اَصٕل سرٛیٚح، وۄنۍ ترٛاووکھ اَکہِ دۄیہِ دُہہِ، نَتہٕ اگر بیٚیہِ پیوٚو تام روٗد اوٚبُر چھُ۔ یِتھَے پٲٹھۍ چھِ پَتہٕ پٮ۪وان پٕلین میٚژ کَرٕنۍ۔ بَس۔ تھاو، وَلہٕ لَگاو ہُمہِ جایہِ، بیٚکِس جایہِ زٕ کُلۍ۔ آب ترٛاوُکھ نہٕ؟ ییٚمہِ دۄہ أسۍ یِمَن یِم لورِ لاگو، سُہ تہِ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن۔ لٲر کُلٮ۪ن کِتھ پٲٹھۍ گژھن لورِ لاگٕنۍ، پَتہٕ کِتھ پٲٹھۍ چھِ لٲر کُل تٔتھۍ کھَسان، سُہ تہِ لَگیو تۄہہِ پانَے پَتہ۔ وۄنۍ لٲگۍ اَمہِ جایَن زٕ کُلۍ، زٕ چھِ لاگٕنۍ بیٚکِس جایَن۔ ییٚمہِ جایَن دوٚپُن زٕ کُلۍ اَن بیٚیہِ کٔڑِتھ۔ ژٕ کَمہِ سایڈٕ چھُکھ وَنان؟ ییٚمہِ سایڈٕ؟ ییٚمہِ جایَن کَڑو یِم، اَتھ چھُ آب ترٛوومُت۔ بسم اللہ۔ میٚژ ہٮ۪تھٕے کَڑوکھ۔ بسم اللہ الرحمن الرحیم۔ بیٚیہِ کَڑو یہِ بوٚڑ کُل اَکھ۔ موٗل ہٮ۪تھ چھُ پٮ۪وان کَڑُن، أسۍ چھِ جلدی موٗل دِوان، میٚژ گژھِ آسٕنۍ اَتھ سۭتی۔ اگر أسۍ بازرٕ تہِ چھِ أسۍ اَنان، تَتھ تہِ چھِ آسان یِتھَے پٲٹھۍ میٚژ دۄگُل سۭتۍ۔ بَنٲوۍ مےٚ دۄنوَے میٚژ دۄگُل، گٔے بنٛد یِم، لاگو یِتھَے پٲٹھۍ یِم۔ کیٛاہ؟ شیرے بہٕ یِم زٕ تہِ نِتھ أمِس نِش، یِم شیرِ لٲگِتھ یہِ۔ ہتے۔ رَٹ ژٕ، لاگ ژٕ بسم اللہ کٔرِتھ۔ یِم ٲسۍ أکسٕے جایہِ، یِم زٕ؟ یِم زٕ ٲسۍ أکسٕے جایہِ، بیٚیہِ ٲسۍ ہورٕ کِنۍ زٕ ژور پانٛژھ، تِم تھٲومٕتۍ تٔتۍ، تِم چھِ لۄکٕٹۍ۔ لگاو ژٕ یِمَے زٕ فِلحال، بہٕ یِمہٕ اَتھ پٮ۪ٹھ رٔتھۍ، بیٚیہِ اَنَے بہٕ آبہٕ بالٹیٖن۔ یِمَن ترٛاوو نہٕ آب پھِران پھِران، کَمی ترٛاوَکھ، یِمَن چھِ آلریڈی سرٛیٚح۔ لاگ ژٕ وارٕ وارٕ۔ بہٕ اَنَے چھُکَس منٛز آب، بالٹیٖن تھاوٕ بہٕ ییٚتی۔ یہِ چھِ أدٕر میٚژ، اَتھ گژھان لٲرِتھ۔ یَپٲرۍ یَپٲرۍ أنٛدۍ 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 چھِ أسۍ لاگان یَپٲرۍ سٲرسٕے أسۍ۔ فصل چھِ ترٛاوان یور، یَپٲرۍ چھِ لاگان أسۍ لٲر کُلۍ۔ اَلہٕ کُلۍ چھِ أسۍ أکسٕے جایہِ لاگان، تَتھ چھِ أسۍ أکسٕے جایہِ بوٚڑ ڈوٚنٛگ بَناوان، اَلہٕ کُلۍ پانٛژھ ٲٹھ چھِ تِم أکسٕے جایہِ آسان، تِمَن تہِ چھِ سٮ۪ٹھاہ اَلہٕ وَسان۔ گۄڈٕ اَنَے گۄڈٕ بہٕ آبہٕ چھُکھ اَکھ، آبہٕ بالٹیٖن ترٛاوو یِمَن لٲر کُلٮ۪ن، یِم لٲگۍ وۄنۍ کَمٕے کَمٕے ترٛاوو، زٔمیٖنَس چھُ توتہِ سرٛیٚہُل۔ اَصٕل سرٛیٚح چھِ زٔمیٖنَس۔ یِم اَسہِ مُنٛجہِ ڈوٗرۍ یِم لٲگۍ تہٕ وۄنۍ چھِ أڑۍ زٕ لاگنہِ، فرٲش مُنٛجہِ، خانیٲرۍ مُنٛجہِ، آنٛچار مُنٛجہِ، یِم چھِ وۄنۍ أڑۍ زٕ لاگنہِ أسۍ لاگہِ۔ وۄنۍ کھالہٕ بہٕ کرٛیلہِ منٛز آبہٕ چھُکھ اَکھ۔ بسم اللہ، آب تہِ چھِ یَتھ سٮ۪ٹھاہ۔ ترٛاوو یِمَن لٲر کُلٮ۪ن۔ بسم اللہ کٔرِتھ۔ وۄنۍ ترٛاوو یِمَن آب، بسم اللہ کٔرِتھ۔ أنٛدۍ أنٛدۍ، أنٛدۍ أنٛدۍ چھُ ترٛاوُن۔ کمی کمی۔ بسم اللہ کٔرِتھ۔ اللہ تعالیٰ گژھِ برکت کرُن یِمَن، یِہٕنٛدِ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ وَوٕنۍ ییٖز یا کانٛہہ کُل لاگٕنۍ ییٖز گژھِ یِہے نیت کَرٕنۍ۔ بس گوٚو آب سٮ۪ٹھاہ۔ بسم اللہ الرحمن الرحیم۔ کمی کمی چھُ ترٛاوُن، زٔمیٖن چھِ آلریڈی سرٛیٚہِج۔ پانٛژَن شٮ۪ن جایَن لٲگۍ اَسہِ یِم۔ بس مۄکلو مےٚ لٲر کُلٮ۪ن آب تہِ وۄنۍ ترٛٲوِتھ۔ شامَن نیزِکۍ شیرو أسۍ یِم بَبرِ کُلۍ زٕ لٲگِتھ۔ شام تہِ پوٚرُکھ، وۄنۍ نیرو گَرٕ، یِمَے کُلۍ زٕ ٲسۍ لاگٕنۍ۔ یہِ چھُ بَبرِ کُل، اَتھ حظ چھُ یُتھ مُشُک یِوان۔ چھِنہ وَنان کٲنٛسہِ کانٛہہ مُشکِنۍ اَدفر، تِم چھِ یِوان یَتھ بَبرِ کُلِس۔ بَبرِ ترٛیش کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ أسۍ چھِ 12 رٮ۪تھ چٮ۪وان بَبرِ ترٛیش، کیٛازِ أسۍ چھِ بَبَر تہِ لاگان۔ بیول تہِ چھِ وَوان، پَتہٕ چھِ کُلۍ زٮ۪وان، تَمہِ پَتہٕ چھِ أسۍ لاگان پَتہٕ یِم۔ یہِ چھُ اَصٕل بوٚڑ کُل۔ بیٛاکھ کُل کَمہِ جایہِ لاگو؟ ییٚمہِ جایہِ نا؟ کٔژ چھِ یِم؟ یِم چھِ ترٛےٚ کُلۍ۔ یِم چھِ ترٛےٚ۔ بیٚیہِ اَکھ ییٚمہِ جایہِ بوٚڑ ہیوٗ کٔڑِتھ ییٚمہِ جایہِ نا، زٕ لَگاوو ہُمہِ جایہِ۔ وارٕ وارٕ۔ ژیر گوٚو، کٔرِو جلدی۔ توتہِ چھِ یہِ وٲر اَسہِ نزدیٖکھٕے۔ ترٛےٚ کُلۍ لاگو یِمَے۔ نہ، یِمَن لاگو زٕ کَٹھِ، اَکھ الگ۔ یِم چھِنہ بٔڑۍ لۄکٕٹۍ؟ آ، یِم چھِ بٔڑۍ۔ ترٛکہِ سَتھ کَمٕے۔ مما، جَگَس منٛز چھِ یہِ آب، اَتہِ ترٛکہِ کَمٕے آب، قطرٕ قطرٕ کَمٕے ترٛٲیزِ، یِمَن چھِ مگر سرٛیٚہہ۔ یورٕ چھِنہ وَتہِ پَکنَس تہِ موقعہٕ۔ اَوا، وَتہِ تہِ چھِ موقعہٕ پَکنَس۔ یِمَن چھِ ترٛاوُن کَمٕے سَگ، اَتھ چھِنہ تَلہٕ۔ یِمَن چھِنہ سرٛیٚہہ، یِمَن چھِ آلریڈی آب بوٚرمُت یِمَن کُلٮ۪ن اوسمُت، یِمَن چھِ سرٛیٚہہ تَلہٕ۔ اَکھ لوٚگ اَسہِ ییٚمہِ جایہِ کُل، بَبرِ کُل۔ تٔنۍ۔ تٔنۍ۔ ترٛاوُکھ آب کٔمی کٔمی۔ سُہ ویٖڈیو تہِ کَرٕ بہٕ پنٕنۍ ویٖوَرسَن سۭتۍ شِیر، ییٚلہِ اَتھ بَبَر وۄتھِ۔ پَتہٕ نِمو أسۍ گَرٕ، پَتہٕ کیٛاہ کَرو تَمہِ پَتہٕ اَتھ؟ سُہ یہِ بَبَر بَنہِ، بَبَر وۄتھِ۔ ییٚلہِ بیول بَنہِ اَتھ، بوز ژٕ کٲشِر پٲٹھی۔ چھَنَے؟ ییٚلہِ بیول بَنٮ۪س۔ وارٕ کارٕ۔ آ، ترٛےٚ کُلۍ لٲگۍ، اَکھ ییٚمہِ جایَن، اَکھ چھِ أکیٛاہ، اَکھ چھِ ہُہ أکیٛاہ۔ وَلہٕ ژیر ہا گوٚو، وۄنۍ نیرو گَرٕ، شام تہِ پوٚرُکھ۔ وٕنۍ پوٚرُکھ شام تہِ۔ کیٛاہ کٲم ٲس اَسہِ وارِ منٛز کَرٕنۍ، سُہ تہِ کٔر اَسہِ۔ اَوَے کٔمِس نیوٗتھ وانٛگُن تھوٚپ؟ سٮ۪ٹھاہ چھِ اَسہِ پَکناوِ۔ چلو، اگر أزیُک ویٖڈیو میٛانٮ۪ن ویٖوَرسَن پَسنٛد آو، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ سٲنۍ وٲر کَس چھِ اَصٕل باسان، کَس چھِ خۄش کَران، سُہ ؤنۍزیو پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو کمنٹَس منٛز ضروٗر۔ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ٲسۍزیو وَنان۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔